حضرت موسیٰ علیہ السلام اوس پننِس أکِس شاگردس پرناوان۔ جبرائیل آس برونٛہہ کُن۔ ٹوٹھ شاگرد اوس جناب موسیٰ، ٹوٹھ شاگرد۔ جبرائیل آس برونٛہہ کُن، یا موسیٰ، وَلہٕ آز تُلے بہٕ أچھو پٮ۪ٹھ ژےٚ پردٕ دُنیہٕکۍ تھوٚد، بہٕ ہاوے برزخی شکل ژےٚ دُنیہٕچ۔ یعنی اگر ییٚتہِ نَسَن کٲنٛسہِ تہِ اِنسانَس أچھو پٮ۪ٹھ دُنیہُک پردٕ تھوٚد وۄتھِ تہٕ کھورٕچ أچھ گژھٮ۪س یَلہٕ، سُہ وٕچھِ ییٚتہِ تِم چیٖز یِم اَسہِ نہٕ اَتھِ چھِ یِوان کِہیٖنۍ۔ تہِ چھُ پوٚز۔ دوٚپنَس، ٹھیٖک چھُ، تُل پردٕ تھوٚد۔ حضرت موسیٰ ہَس تُل جبرائیلن أچھو پٮ۪ٹھ پردٕ تھوٚد۔ اَتہِ وُچھ جناب موسیٰ علیہ السلامن عجیٖب چیٖزا، عجیٖب برزخی ملٲیِک کیٛاہ تام گوٚو یہِ۔ أتھۍ منٛز وُچھُن اکھ پوٚنٛز، اکھ وانٛدُر پوٚنٛز، بوٚڑ پوٚنٛز، یہِ وۄٹھ تُلان تُلان یِوان، بیٚہوان حضرت موسیٰ ہَس نِش۔ حضرت موسیٰ ہن دوٚپ جبرائیلس، جبرائیل، پردٕ ترٛاو بیٚیہِ واپس۔ جبرائیل ترٛووُس پردٕ واپس۔ اتہِ ترٛٲو حضرت موسیٰ نظر، یُس یہِ پوٚنٛز اورٕ وۄٹھ تُلان تُلان آو تہٕ پتہٕ بیوٗٹھ مےٚ نِش، یہِ کُس چھُ؟ وُچھُن یِہوٚے شاگرد پنُن، یُس نا قٲبِل شاگرد، بس۔ جبرائیلا، یہِ کیٛاہ؟ دوٚپنَس، أمِس جناب چھُ، یہِ چھُ پرنہِ ژےٚ نِش یِوان، مگر أمِس چھُ أنٛدرٕ نیت، بہٕ پرٕ حضرت موسیٰ ہس نِش، پتہٕ گژھٕ بہٕ تیُتھ قٲبِل بنُن، لُکھ گژھن مےٚ سٲری پتہٕ پتہٕ پکٕنۍ اکہِ دۄہ۔ أمِس چھنہٕ شکل، نوٗرٲنی شکل برزخس منٛز کینٛہہ، أمِس چھِ پٔنٛزۍ سٕنٛز شکل برزخس منٛز۔ گوٚو شیطان سٕنٛز یہِ فریب چھُ خطرناک۔ کُس چھُ شیطان سٕنٛدیو فریبو تَل بچان؟ شیطان سٕنٛز والہٕ وٲش چھِ وُلٹہٕ۔ زانٛہہ گژھِ نہٕ اِنسان نا سُہ وَنُن، آل is well چھِنہ وَنان، وَلہٕ سورُے چھُ ٹھیٖک، بہٕ چھُس فِٹ۔ فِٹ ہیٚکہِ نہٕ اِنسان زانٛہہ ٲسِتھٕے۔ شیطان چھُنہٕ اِنسانَس فِٹ ترٛاوان زانٛہہ یَلہٕ۔ شیطان چھُنہٕ زٕہٕنۍ تہِ اِنسانَس یَلہٕ ترٛاوان پنٛنِس حالَس پٮ۪ٹھ۔ شیطان چھُ مُختٔلِف رنٛگو ذٔریعہٕ یِوان، مُختٔلِف فریب یِوان اِنسانَس کران۔